مگر اکوے بندے خدا چھُ، أمۍ سٕے چھُ لُکھ زارٕ پارٕ کران، اے ذوالقرنین، ژٕ بن تہٕ سون زیُٹھ۔ یورے چھِس ونان۔ دُنیہُک گۄڈٕنیُک زیُٹھ چھُ یِہوٚے، یُس یِمن لوٗکن چھُ ونان، مےٚ چھنہٕ تُہنٛزٕ رۄپیہِ ضروٗرت۔ کیازِ بنووُکھ زیُٹھ؟ اے ذوالقرنین، یاجوج ماجوجن ہُنٛد قوم چھُ، یہِ چھُ اَسہِ حملہٕ کران، ژٕ بن تہٕ اَسہِ زیُٹھ، أسۍ بناوو دیوار۔ قرآنِ مجیدس اندر چھُ اکھ سورہ مبارک، اتھ چھُ ناو سورۃ الکہف۔ کیٛاہ چھُس ناو؟ کہف۔ کہف چھِ ونان گۄپھِ۔ تُہۍ ؤنِو مولوی صٲب، اَسہِ حض چھُ بوزُن مسجد، تہٕ ژٕ کوٚت ووتُکھ سورہ کہفس پٮ۪ٹھ؟ بہٕ وَنو تۄہہِ اَمی منٛز نصیحت۔ سورۃ الکہف، اتھ منٛز چھُ رب العالمین کران بیان ذوالقرنین سُنٛد۔ کٔمۍ سُنٛد کران بیان؟ ذوالقرنین۔ کلام اللہس اندر چھُ حضرت رب العالمین ذوالقرنین سُنٛد بیان کران۔ أمۍ کوٚر مغربُک تہِ سفر، مشرقُک تہِ۔ بہٕ وَنو تۄہہِ مسجد کِتھ پٲٹھۍ بنہِ۔ یِہوٚے واز تھٲیزیو تُہۍ یاد، ژھوٚٹ زٕ کتھٕ وَنہٕ۔ رب العالمین بیان کران سٲنِس پیغمبر کریم صلی اللہ علیہ وسلم، گوش تھٲیِو یا رسول اللہ صلی اللہ علیہ وسلم۔ بوٗزِو، ذوالقرنین ووت مغرب تہِ، ذوالقرنین ووت مشرق تہِ۔ سٲرسٕے کوٚرُن راوُنٛڈ، کوٚر تٔمۍ سٲرسٕے۔ وٕچھِو کِتھ پٲٹھۍ چھِ مسجد بنان۔ اگر تُہۍ مسجدِ سۭتۍ تعاوُن کٔرِو سٲری، تیٚلہِ بنہِ یہِ مسجد۔ اگر تُہۍ کتھے آز کٔرِو، تیٚلہِ بنہِ مسجد۔ مسجد بنہِ تیٚلی، ییٚلہِ اتھ کانٛہہ پٮ۪ٹھٕ آسہِ زیُٹھ۔ اگر نہٕ زیُٹھُے آسہِ، مسجدٕے بنہِ۔ بہٕ دِمو امِچ تۄہہِ قرآن سۭتۍ مثال۔ ذوالقرنین چھُ پکان، یہِ ووت أکِس بستی پٮ۪ٹھ۔ امہِ بستی ہٕنٛدٮ۪ن لُکن ٲس نہٕ یِوان زبان سمجھ ذوالقرنینس، کِہیٖنۍ ٲس نہٕ سمجھ یِوان۔ سٲرٕے چھےٚ زبان، ییٚلہِ نہٕ کتھٕے آیہِ سمجھ۔ گوش تھٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، بوزنٲوِن پنٕنۍ اُمت۔ یِمن چھنہٕ تران نہ فِکرِ ذوالقرنین کیٛاہ چھُ ونان، نہ چھُ حضرت ذوالقرنینس لگان پتہ یِم کیٛاہ چھِ ونان۔ أتھۍ منٛز چھو کتھ، یہِ نیٖزیو یہِ برونٛٹھ۔ یۄس تہِ مسجد بنہِ، سۄ بنہِ زیرِ انتظامیہ جمعیت اہل حدیث جموں۔ ادٕ چھس شوٗب۔ بناوٕنۍ چھےٚ تۄہہِ، نگرٲنی کُس کرِ؟ وٕچھِو قرآن کیٛاہ چھُ۔ ییٚلہِ ذوالقرنین اتھ بستی منٛز ووت، ییٚتہِ چھِ واریاہ دُنیاہس منٛز زِٹھۍ کران کوٗشِش، أسی بنو، تِم چھِ رۄپیہِ خرچاوان۔ چھُنہ، ییٚمہِ ساتہٕ الیکشن چھُ لگان، ممبرن چھِنہ مٔلۍ ہٮ۪وان۔ مگر اکوے بندے خدا چھُ، أمۍ سٕے چھُ لُکھ زارٕ پارٕ کران، اے ذوالقرنین، ژٕ بن تہٕ سون زیُٹھ۔ یورے چھِس ونان، ژٕ بن تہٕ سون۔ دَپ، مےٚ کتہِ ووٚنمُت تۄہہِ زیُٹھ بن؟ اے ذوالقرنین، ژٕ بن تہٕ سون زیُٹھ۔ زیُٹھ کُس گوٚژھ بنُن؟ یہِ پانے، مگر زارٕ پار کٕم چھِس کران؟ یہِ ونو بہٕ جماعت تہٕ تُہۍ۔ تُہۍ تہِ جمعیت، یہِ چھُ لٲزِم تہٕ ملزوٗم۔ یِہوٚے چھُ دُنیاہَس اندر اکھ قوم، یُس زارٕ پار چھُ کران حضرت ذوالقرنینس، اے ذوالقرنین، اَسہِ کر تہٕ حکوٗمت، اَسہِ بن تہٕ زیُٹھ۔ اہن حض، زیُٹھ کیٛازِ، کتھ بنہٕ بہٕ؟ أسۍ دِموے رۄپیہِ۔ یہِ چھُ دُنیاہُک گۄڈٕنیُک سُہ زیُٹھ، ییٚمِس لُکھ وَنان، "ژٕ بَن تہٕ زیُٹھ۔" تران چھُو قرآن فِکرِ؟ دُنیاہَس منٛز چھُنہٕ کانٛہہ تہِ زیُٹھ، ییٚمِس لُکھ وَنان، "ژٕ روز اَسہِ زیُٹھ، ژےٚ دِمو أسۍ پونٛسہٕ۔" أتی وٕچھِو، خۄدا سٕنٛدۍ بنٛدٕ چھِ آسان لالچہِ ورٲے۔ ذوالقرنین چھُ اورٕ فرماوان، "تُہۍ کیٛازِ چھِو مےٚ زِٹھۍ بناوان؟" تِمن تہِ ٲس پنٕنۍ لالچ، یِمو یہِ زیُٹھ بنوو۔ عرض کوٚرُکھ، ییٚتہِ حض چھُ قوم اکھ، یاجوج تہٕ ماجوج۔ کم چھِ؟ یِم حض کران اَسہِ حملہٕ۔ اہن، یاجوج تہٕ ماجوج حملہٕ کران، بہٕ کیٛاہ کرٕ اَتھ؟ اَسہِ بن تہٕ زیُٹھ۔ زیُٹھ بنیوس بہٕ، أسۍ دِموے رۄپیہِ۔ مگر یِمو کوٚر یہِ بطور استفہام، "هل نجعل لكم خرجا؟" أسۍ حض دِموے ٹیکس، سون زیُٹھ بن تہٕ اے ذوالقرنین۔ کتھ چھا فِکرِ تران؟ گوٚو دُنیاہُک گۄڈٕنیُک زیُٹھ چھُ سُہ، ییٚمِس یورٕ چھِ لُکھ وَنان، "اَسہِ بن تہٕ۔" دُنیاہُک گۄڈٕنیُک زیُٹھ چھُ یِہوٚے، یُس یِمن لوٗکن چھُ وَنان، "مےٚ چھَنہٕ تُہنٛزٕ رۄپیہِ ضروٗرت، بہٕ کرو تۄہہِ زِٹھٮ۪ن، ییٚلہِ وۄنۍ تُہۍ چھِو رٲضی۔ تۄہہِ یہِ پونٛسہٕ چھُو، سُہ تھٲیِو تُہۍ پانَس، یِم مےٚ خزانہٕ اللہ تعالیٰ ہن عطا کٔرۍ، تِم گٔے مےٚ۔" کیٛازِ بنووُکھ زیُٹھ؟ اے ذوالقرنین، یاجوج ماجوجن ہُنٛد قوم چھُ، یہِ چھُ اَسہِ حملہٕ کران، ژٕ بن تہٕ اَسہِ زیُٹھ، أسۍ بناوو دیوار۔ مےٚ ؤنۍ تو، بہٕ پرٛژھو تۄہہِ، لُکہٕ لَچھ شمر ٲسۍ، یِمن چھُ بناوُن دیوار، یِمو کیٛازِ ژھُن زیُٹھ؟ لُکہٕ لَچھ شمرے ٲسۍ، یِمن آو نہٕ یہِ دیوار دِنہٕ۔ یُتھُے یِمو دیوار بناوُن چھُ، یِمو ژھونٛڈ۔ یِہوٚے کتھ تھٲیزیو یاد۔ گوٚو یِمن تہِ بنوو ذوالقرنین زیُٹھ، یِمن ٲس دیُن دیوار۔ ذوالقرنینن تہِ کوٚر یہِ شرط قبوٗل، بہٕ منٛگو نہٕ پونٛسہٕ، نہ ہٮ۪مو بہٕ پونٛسہٕ۔ ذوالقرنینن ووٚن یِمن، اگر بہٕ دیوار دِمہٕ، مگر تۄہہِ چھو کرٕنۍ تیٚلہِ موٚزوٗرۍ۔ ادٕ بنہِ دیوار۔ آتونی زبر الحدید۔ تُہۍ دِیِو مےٚ شِشتٕر، سٮ۪کھ، رۄپیہِ، ٹیٖن، سۄن، رۄپھ۔ بہٕ بناوٕ۔ دپان ییٚلہِ کاندُر اوٹ مانٛڈِ، ژۄچہِ کمن دیٖس؟ ذوالقرنینن ہیوٚک تیٚلہِ دیوار دِتھ، ییٚلہِ قومن کوٚر، تِمو ترٛوو یَلہٕ تٔمِس سورُے۔ گوٚو، یتھ قومس نہٕ زیُٹھ چھُ، سُہ چھُ تِمے یاجوج ماجوج ہُنٛد قوما۔ بہٕ ونو تۄہہِ اکھ بلاغتُک قٲیدٕ۔ تتھ قٲیدس چھِ ونان مجازِ مرسل۔ مجازِ مرسل چھِ ونان تتھ قٲیدس، کار کران اکھ زوٚن، کریڈٹ گژھان بیٚیِس، کریڈٹ گژھان۔ امِچ مثال ونو بہٕ، کٔشیٖرِ منٛز چھُ تۄہہِ یاد، ہے، شیخ محمد عبداللہن بنوو نا سعودی ہسپتال۔ ادٕ تٔمۍ کتہِ بنوو؟ سُہ بنوو دٔسِلو، سُہ بنوو چھانو، سُہ بنوو انجینئرو، تٔمۍ بنووس۔ اتھ ونان مجازی۔ اگر زیُٹھ کرِ کانٛہہ نگرٲنی، کریڈٹ گژھِ زِٹھِس، کٲم کمن چھِ کرٕنۍ؟ مگر کریڈٹ کٔمِس گژھِ؟ یِتھے پٲٹھۍ ٲسۍزیو قرآن بوزان۔ مےٚ کٔر تۄہہِ مثال بیان، دپان شیخ عبداللہن بنوو سعودی ہسپتال۔ تٔمۍ کتہِ بنوو؟ یہِ بنیو تٔمۍ سٕنٛدِس حکوٗمتس تہٕ تٔمۍ سٕنٛدِ نگرٲنی منٛز۔ اتھ ونان مجازی، بناوان اکھ۔ یِہوٚے مجازی مرسل چھُ یتھ مٔشیٖدِ۔ پگاہ نیرِ اخبارس جمعیت اہل حدیثن بنٲو شنگل پورِ مٔشیٖد۔ یہِ کُس کرِ اعلان؟ بنٲو کٔم؟ تُہُنٛد ناو یِیہِ تتہِ؟ اتھ ونان جماعت۔ یِہوٚے جماعتُک روٚف تھٲیزیو یاد۔ 35 ؤری گٔے مےٚ واز پران، مےٚ چھِنہٕ زانٛہہ تیٲری کٔرمٕژ یا مےٚ آسہِ ہے ٹینشن زانٛہہ، بہٕ کیٛاہ پرٕ صُبحس۔ چھُ کلام اللہ وسیع۔ آوا تۄہہِ تعمیٖر سمجھ؟ یِمو صاحبو ژھونٛڈ زیُٹھ، ییٚلہِ یِمن دیوار اوس بناوُن۔ سوال کرن وول کرِ سوال، یِمے لُکہٕ لٔگۍ دہمر ٲسۍ، یِمن آو نہٕ دیوار زِٹھِس ورٲے ژھانٛڈنہٕ۔ اکھ وۄنۍ مۄکلے تِم لُکھ تہِ یِمو یہِ دیوار بنوو۔ اتھ دیوارس کٔمۍ سُنٛد ناو حض؟ سدِ ذوالقرنین۔ ذوالقرنین بنوو؟ ہتا تٔمۍ کتہِ بنوو؟ یہِ بنوو لُکو۔ اتھ ونان مجازی۔ ییٚتہِ بنہِ مسجد، پگاہ نیرِ اخبارس، صدر صٲبن کوٚر افتتاح، مفتی صٲبن کوٚر افتتاح۔ کٲم چھےٚ تُہنٛز۔ عزت کمن چھُ؟ یِم چھِ زیٹھِ ییٚتنَس، بہٕ چھُس یِمنٕے تھی کتھ کران۔ کتھ چھُس بہٕ کران ژھوٚٹ تہٕ موٚٹ، یۄس یہِ فِکرِ ترِ۔ تۄہہِ آوا فلسفے مسجد پسنٛد؟ کِتھ پٲٹھۍ چھِ بنان؟ ییٚلہِ تُہۍ کٔڑِو پونٛسہٕ، أسۍ کرو نگرٲنی، تیٚلہِ بنہِ کٲم۔ یِتھ پٲٹھۍ ذوالقرنین دیوار بنوو تِمو لُکو، از ونان سدِ ذوالقرنین۔ کانٛہہ چھا ونان تِمن لُکن ہُنٛد دیوار؟ اتھ ونان مجازی۔ وٕچھِو حدیث، من بنى لله مسجدا، ییٚمۍ اللہ تعالیٰ سٕنٛز مسجد تعمیٖر کٔر، بنى الله له بيتا في الجنة، تٔمِس بنایہِ اللہ تعالیٰ گرٕ، مگر بناوان چھِ چھان گٔژھِتھ۔ تِمنٕے بناویا گرٕ خۄدا؟ تُہۍ أنِو پگاہ بِہارٕکۍ دٔسِل، تِمن دِیِو کامہِ دۄہ، تِمنٕے چھا جنتس منٛز روزُن؟ نہ، یہِ روزِ تٔمِس، ییٚمۍ زٔمیٖن دیُت، ییٚمۍ پونٛسہٕ دِتۍ، ییٚمۍ چندٕ کوٚر، ییٚمۍ جمع کوٚر۔ یی گوٚو من بنى لله مسجدا۔ مگر وۄنۍ تُلہِ ہا رۄب تہِ کٔرِنۍ تٔمِس جنتس منٛز، تٔمِس چھُ وَنُن کُن فیکون، بن سُہ۔ زٕ کتھٕ کرِ مےٚ، کِتھ پٲٹھۍ بنہِ؟ وۄنۍ اگر مسجد منٛز لُکہٕ 1000 آسہِ، کیٛاہ آسہِ؟ أکِس پھُٹ وضوٗ، یہِ وۄتھِ جماعت منٛز تہٕ نیرِ۔ اِمامس گوٚوا کینٛہہ؟ اگر اِمامس وضوٗ پھُٹ، 1000 لُکس گٔے نماز تباہ۔ تی حض گوٚو، اگر جماعتس کانٛہہ نۄقصان واتناوِ، رٹنہٕ چھُ یِوان۔ اگر جماعتس کانٛہہ عزت دی، سُہ کٔمِس کھسہِ؟ یہِ مسجد بنہِ، یتھ بنٲیِو تُہۍ، یتھ کھسہِ مینار، یتھ کھسن زٕ پور، پتہٕ یِیِو تُہۍ مسجد دفترس اندر، یتھ کٔرِو حض رجسٹریشن۔ ییٚلہِ رجسٹریشن گژھِ، پگاہ نیرِ مسلم اخبارس، جمعیت اہل حدیثن بنٲو مسجد شنگلی پورس منٛز، بنٲو کمو؟ مگر کریڈٹ کٔمِس کھسہِ؟ یہِ چھَنہٕ اَسہِ گرٕ نِنۍ مسجد کینٛہہ، یہِ روزِ تۄہہِ نگرٲنی۔ دپان، ییٚتہِ چھِ احناف برادری تہِ تہٕ اہل حدیث برادری۔ تیوٗت چھُنہٕ ییٚتہِ لڑٲے کرٕنۍ، دۄشوے کٔرۍزیو یتھ محنت۔ ییٚتہِ تھٲیزیو اتحاد اتفاق، نتہٕ ہیٚکیو نہٕ یہِ مٔشیٖد بٔنِتھ۔ اگر 6 لچھن لُکن گٔیو پانہٕ ؤنۍ لڑٲے، یِمن ذوالقرنینن ووٚن مسجد بنٲو، مسجد بنہِ ہے؟ یہِ کٔمۍ بنٲو؟ تِہنٛدِ اتفاقن بنٲو مسجد۔ ذوالقرنینن کٔر نگرٲنی، بنٲو تِمو مسجد۔ از کٔمۍ سُنٛد دیوار؟ دپان، سدِ ذوالقرنین۔